سورہ آل عمران سٕے منٛز برونٛٹھ پہن پانے تھٮ۪کان رب العالمین، إن الدين عند الله الإسلام۔ بے شک پوٚز دیٖن تہٕ مقبوٗل دیٖن چھُ اللہ تعالیٰ ہس نِش صرف دیٖنِ اسلام۔ امہِ دیٖنِ اسلامٕچ یہِ تکمیٖل، مُکمل گژھُن، امِچ یہِ شان چھِ اسہِ دۄن چیٖزن کُن، دۄن حقیٖقتن کُن سانٮ۪ن ذہنن گامزن کران۔ یہِ آیتِ مبارکہ چھُ اسہِ دۄن چیٖزن کُن، دۄن حقیٖقتن کُن، دۄن عظمت والٮ۪ن چیٖزن کُن اشارٕ کران۔ نمبر 1 گوٚو یہِ زِ زندگی ہٕنٛدٮ۪ن تمام گوشن منٛز چھُ یہِ دیٖن محیط۔ فکرِ نہ حض توٚر، من المهد إلى اللحد، مہد سے لے کر لحد تک، ماجہِ ہٕنٛدِ زٮ۪نہٕ پٮ۪ٹھٕ قبرِ ہٕنٛدِس بٔٹھِس تام، بلکہِ قبرِ پتہٕ تہِ کیٛاہ سپدِ، امِچ رہبری تہِ چھُ اسہِ یہِ دیٖن کران۔ قبرِ منٛز کم معاملات یِن پیش۔ وۄتھن دجال، دُنیاہس اندر وۄتھن دجال۔ إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في كلامه المجيد والفرقان الحميد، أستعيذ بالله السميع العليم من الشيطان الرجيم. اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم أعز الإسلام والمسلمين وذلل الظلم والظالمين. اللهم انصر المسلمين في كل مكان. اللهم انصر المسلمين في العالمين. اللهم انصر الموحدين في كل مكان. اللهم اغفر لموتانا وموتى المسلمين. اللهم اغفر لموتانا وموتى المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام قسمٕکۍ تعریفات، حمد و تعریف، حمد و ثنا، شکر و سپاس، تھزر تہٕ بجر خالق کائناتس، مالک ارض و سما ربس، قادر و قیوم ربس، مختار کل ربس، شہنشاہ اعظم ربس، لا یموت، لا مثال، لا مثل ربس، قائماً بلا فناء و یا دائماً بلا زوال ربس۔ درود و سلام، درود و رحمت ٲسِن ان گِنت تہٕ بے شمار حضرت رسول اکرمن صلی اللہ علیہ وسلم، یِم سٲنۍ ہادی، مرشد، رہبر تہٕ رہنما، یِمو کائناتس برونٛٹھ کنہِ مکمل یہِ ضابطۂ حیات، یُس تِمن حوالہٕ کوٚر پروردگار کریمن، ییٚمِچ شروعات غارِ حرا پٮ۪ٹھ سپدیایہِ، یا رؤیائے صادقین یا رؤیائے صالحہ کہِ ذریعہٕ، اور ییٚمیُک الحمدللہ رب العالمین یہِ عظیم مشن اند ووت حجۃ الوداع کِس تتھ موقعس پٮ۪ٹھ، ییٚمہِ آیتِ مبارکہ کہِ حوالہٕ، الیوم اکملت لکم دینکم واتممت علیکم نعمتی۔ یہِ چھُ سُہ عظیم مشن اختتام واتان، یتھ عظیم مشنس ضرورت پینہٕ وِزِ ہر قٕسمٕچ قربٲنی بذاتِ خود پننہِ ذاتِ مبارکہٕ پٮ۪ٹھے دِنۍ شروع کٔر حضرت نبی رحمتو صلی اللہ علیہ وسلم ہو۔ اور امہِ پتہٕ کٔرِکھ تِم سپہ سالار تیار، تِم جان نثار تیار، یِم نہٕ مٔتۍ ٲسۍ بلکہِ باشعور، باحس، باضمیر، یِم نہٕ مریض ٲسۍ، یِمن نہٕ مرگی ٲس، بلکہِ فاقہٕ کشی، شکمن پٮ۪ٹھ کنہِ گنڈنہٕ پتہٕ کوٚرُکھ یہِ دینِ مبین حفظ۔ تِہنٛدی ذریعہٕ ووت، واتہِ تہِ قیامتس تام۔ تِم گٔے حضرات صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ قرآن حدیث، قرآن تہِ چھُ حدیثٕے۔ قرآن و حدیث مبارکہ۔ اوے چھُ صحیح مشن و منہج یِمنٕے صحابن ہٕنٛدِ فہمہٕ مطابق یِم زٕ چیٖز سمجھِنۍ، یِمن صحابن ربن ووٚن رضی اللہ عنہم ورضوا عنہ، ذالک لمن خشی ربہ۔ مصعب بن عمیر نے ایسا کیا، یتھ بنیادس پٮ۪ٹھ تِمن ربن ووٚن رضی اللہ۔ ابا بکر نے ایسا کیا، فاروق اعظم نے ایسا کچھ کیا، حضرات صحابۃ الکبارو رضوان اللہ علیہم اجمعینو کٔرۍ تِم کارنامہٕ۔ اور بہٕ اوسُس عرض کران، ییٚمہِ شروعات غارِ حرا پٮ۪ٹھٕ اقرأ کہِ لفظٕ سۭتۍ شروع کوٚر اور اختتام گوٚو امیُک لفظ الاسلام و دینا۔ حجۃ الوداع کِس موقعس پٮ۪ٹھ اللہ تعالیٰ پننِس ٹٲٹھِس پیغمبرس صلی اللہ علیہ وسلمس یِم آیتِ مبارکہ ہٮ۪تھ سوزان، الیوم اکملت لکم دینکم واتممت علیکم نعمتی۔ ییٚلہِ کانٛہہ عربی لفظ خاص آسہِ بناوُن، امیُک اصوٗل چھُ الف لام دٲخل کرُن۔ اگر ژھوٚرُے یوم کریاو استعمال بالفرض، حضرت رب العالمینن دیٖنس آسہِ نہٕ کانٛڈ گنڈا۔ مگر وٕچھ کیٛاہ نعمت پروردگار سٕنٛز۔ اگر ربن ییٚتٮ۪ن نعمت استعمال کوٚر، نعمت عظمیٰ رب کائناتن بیان کوٚر، مگر آیتِ مبارکہ میں ایسا دم ہے، الیوم، أزکہِ دۄہ کوٚر مکمل مےٚ تُہنٛدِ خٲطرٕ۔ الیوم گوٚو سُہ دۄہ خاص، ییٚمہِ دۄہ یہِ خطبہ مبارک ارشاد بیان کوٚر صحابۃ الکبارن، یعنی گۄڈنِکِس تہٕ ٲخری حجس اندر حضرت نبی رحمتو صلی اللہ علیہ وسلم فرمووُکھ، الیوم اکملت لکم دینکم۔ اے سلمان، تل سا صحابہٕ کرناوُکھ خاموشی اختیار۔ صحابن دپ، تُہۍ لٔبِو پننہِ پننہِ جایہِ قرار۔ خطاب عام کریو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم آیتِ مبارکہ گٔے تلاوت کران، الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا۔ أزکہِ دۄہ کوٚر اَسہِ مکمل، أزکہِ دۄہ کوٚر مکمل مےٚ تُہنٛدِ خٲطرٕ تُہنٛد دیٖن یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ تگہِ نہٕ سمجھاوُن، ترجمہٕ سمجھِو تُہۍ، بہت ہے، بعد میں آنے والوں کو اختیار ہے، وہ کس ڈائری پر حاضری کروا رہے ہیں، کس پر نہیں، ہمیں وہ پریشانی نہیں، لیکن آپ جتنے ہیں تھوڑا توجہ کے ساتھ۔ أزکہِ دۄہ کوٚر مکمل مےٚ تُہنٛدِ خٲطرٕ تُہنٛد دیٖن قوتس اندر تہِ، احکامن تہٕ قواعدن ہٕنٛدِس پوٗرٕ کرنس اندر تہِ، ییٚمہِ سۭتۍ کٲفِر یعنی انکار کرن وٲلۍ، پوٚز چھُپاون وٲلۍ مایوس گٔے یا رسول اللہ۔ از تام چھِ تِم سٲری مایوس، کیازِ یہِ دیٖن کوٚر مکمل حضرت رب العالمینن تُہنٛدِ خٲطرٕ یہِ دیٖن۔ دیٖن دٔپِتھ گوٚو زندگی گُزارنُک طریٖقہٕ، دیٖن دٔپِتھ گوٚو پنٕنۍ جوٲنی گُزارنُک طریٖقہٕ، دیٖن دٔپِتھ گوٚو دۄن ترٛٮ۪ن چیٖزن ہُنٛد ناو نہٕ۔ کائناتس اندر دیٖن دۄن ترٛٮ۪ن چیٖزن ناو کٔرِتھ پتہٕ کُنہِ لیٚجہِ منٛز بنٛد کرُن، بلکہِ دیٖن دٔپِتھ گوٚو گرٕ واجنہِ ہٕنٛدۍ معاملات تہِ، مٲلِس ماجہِ ہٕنٛدۍ معاملات تہِ، وراثتٕکۍ معاملات تہِ، نکاحٕکۍ معاملات تہِ، طلاقٕکۍ معاملات تہِ، دوستی تہٕ برادری ہٕنٛدۍ معاملات تہِ، نماز، حج، روزٕ، زکوٰۃ چھنہٕ کتھٕے، بلکہِ دیٖن دٔپِتھ گوٚو قربان ماز کھٮ۪نٕکۍ معاملات تہِ، دیٖن دٔپِتھ گوٚو قربان ماز کۭتِس کالس تھاوو، یہِ تہِ کوٚر دیٖنن اسہِ بیان۔ ییٚتہِ مُسلمان دپان وُنہِ رفع الیدین کتہِ چھُ، یہِ چھُ منسوخ۔ انا للہ و انا الیہ راجعون۔ دیٖن حض کوٚرُے مےٚ تُہنٛدِ خٲطرٕ یہِ عظیٖم دیٖن مُکمل، عظیٖم مِشن مُکمل۔ دیٖن دٔپِتھ گٔے قاعدٕ قوانیٖن، دیٖن دٔپِتھ گٔے زندگی گُزارنُک اصوٗل، دیٖن دٔپِتھ گوٚو اطاعت تہٕ فرمان بردٲری۔ برونٛٹھ پکہٕ طالب علم چھُس، نعمتی ورضیت لکم الاسلام دینا۔ بیٚیہِ کوٚر مےٚ اَمہِ اکمالِ دیٖن کرنہٕ سۭتۍ پوٗرٕ تۄہہِ پٮ۪ٹھ پنٕنۍ نعمت۔ بیٚیہِ کوٚر مےٚ اَمہِ اکمالِ دیٖن کرنہٕ سۭتۍ پوٗرٕ تۄہہِ پٮ۪ٹھ پنٕنۍ نعمت۔ بیٚیہِ روٗدُس بہٕ تُہنٛدِ خٲطرٕ رٲضی، صحابو تہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ ابا بکر صدیقس متعلق رۄب فرماوان۔ یہِ چھُ محمد رسول اللہ خطاب کران حضرت رب العالمین۔ یہِ چھُ مختار کل پروردگار خطاب کران، مخاطب ہو کران نبی اکرمن صلی اللہ علیہ وسلم۔ بیٚیہِ روٗدُس بہٕ تُہنٛدِ خٲطرٕ رٲضی، تُہُنٛد دیٖن، دیٖنِ اسلام آسنس، یہِ چھُ مےٚ تُہُنٛد دیٖن آسنہٕ مۄکھٕ ہمیشہِ پسند، یہِ چھُ مےٚ ہر وقتہٕ پسند۔ یہِ اوس عرفات کہِ دۄہ تہِ پسند، یہِ چھُ از تہِ ژوڈرِ کٮ۪ن پسند۔ یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعۃ فاسعوا الی ذکر اللہ۔ ییٚتہِ ژٕ سوٗد چھُکھ ترٛاوان، ییٚتہِ ژٕ لغیر اللہ چھُکھ ترٛاوان، ییٚتہِ ژٕ حرام چھُکھ ترٛاوان، ییٚتہِ ژٕ یتھ آیتِ مبارکہٕ کِس شرحس اندر علماء کرامن ہُنٛد موقف چھُکھ بیان کران، امہِ پتہٕ نہ حض گٔے نہٕ کانٛہہ آیتھٕے نٲزِل، ییٚمہِ آیتن حلال و حرامس کوٚر تمیٖز۔ کیازِ سُہ سورُے سسٹم اوس مُکمل گوٚمُت۔ ییٚتہِ سوٗدس تہٕ لغیر اللہ چھُ اِنکار، تتہِ گژھِ جمعہٕچ اذان گژھنہٕ پتہٕ، جمعہٕچ اذان گژھنہٕ پتہٕ خرید و فروختس گژھُن اِنکار۔ یِتھ پٲٹھۍ ہم باقٕے چیٖز چھِ حرام، یِتھے پٲٹھۍ چھُ جمعہٕچ اذان گژھنہٕ پتہٕ تہِ چانہِ کارٕبار پٮ۪ٹھ کمون وول پونٛسہٕ حرام۔ کیازِ یہِ کمونس کٔرٕے ممانعت قرآنِ مجیدن، یہِ کمونس کٔر ممانعت حضرت رسول رحمتو صلی اللہ تعالیٰ علیہ وسلم۔ وۄنۍ روزِ قیامتس تام تُہنٛدِ خٲطرٕ یِہوٚے دیٖن۔ یہِ دیٖن منسوخ کٔرِتھ یی نہٕ بیٛاکھ دیٖنا ہرگز تجویٖز کرنہٕ۔ پس شوٗبہِ تۄہہِ شُکر گُزار سپدِتھ اتھ دیٖنس پٮ۪ٹھ پوٗرٕ قٲیِم روزُن، امہِ کٮ۪ن احکامن پٮ۪ٹھ پوٗرٕ پابندی کرٕنۍ۔ کٔر مہربٲنی پروردگارن۔ یہِ گوٚو مہربان یتھ اُمتس حضرت رب العالمین۔ یہِ کٔر مہربٲنی پروردگارن۔ تورات تہِ سوٗز ربنٕے، انجیل و زبور تہِ سوٗز پروردگارنٕے۔ موسیٰ و عیسیٰ تہِ آو رب سٕنٛدِ طرفے اِلچی، قاصد و پیغمبر بنٲیِتھ۔ تِم تہِ ٲسۍ مرسل وندرٕ، مگر یہِ چھےٚ مہربٲنی، یہِ چھےٚ رحمت خاص پروردگار سٕنٛز، أمِس رحمت وٲلِس نبیَس، عظمت وٲلِس نبیَس، مرتبہٕ وٲلِس نبیَس۔ حضرت، یہِ گوٚو وۄنۍ مُکمل، وۄنۍ روزِ تا قیامِ قیامت یِہوٚے دستوٗر تہٕ یِہوٚے دیٖنا۔ دیٖن مُکمل کرنُک مطلب گوٚو، قصرِ دیٖن گوٚو تعمیٖر۔ دیٖنٕچ یہِ تعمیٖر، یہِ بلڈنگ، یہِ قصر، یہِ محل خانہٕ، یہِ شوٗبوُن محل خانہٕ گوٚو تعمیٖر مُکمل۔ اور نہ چھِ اتھ منٛز کانٛہہ جاے خٲلی، اور نہ چھِ اتھ منٛز اضافہٕ کرنٕچ کُنہِ جایہِ ضروٗرت۔ کائنات مل کر بھی یہ کوشش کرے، اتھ عظمت وٲلِس دیٖنس ما چھِ کُنہِ جایہِ اضافہٕ کرنٕچ کوٗشش، نہ بلکہِ مُکمل ونو تتھ چیٖزس یتھ نہٕ کُنہِ چیٖزٕچ، کُنہِ بٹنٕچ تہِ آسہِ ضروٗرت، یتھ نہٕ کُنہِ تہِ چیٖزٕچ کمی آسہِ۔ وۄنۍ حض گٔے یہِ عظمت واجِنۍ، یہِ حض یہِ محل خانہٕ گوٚو مُکمل، یہِ گوٚو مُکمل تعمیٖر، کُنہِ چیٖزٕچ چھنہٕ اتھ ضروٗرت۔ دیٖن کوٚر مُکمل پروردگارن، نہ چھُ کانٛہہ جاے خٲلی، نہ چھُ کُنہِ قٕسمٕچ اضافہٕ کرنٕچ گُنجٲیش، بلکہِ ووٚن عرشِ مجیٖد کہِ آگن بہتریٖن اندازس منٛز سورہ آل عمرانس منٛز، ومن یبتغ غیر الاسلام دینا۔ نہ حض، اگر نیٚچوِس مول گُزرِ بٕڈببس برونٛٹھ، دپان سُہ گوٚو أزٕل۔ ومن یبتغ غیر الاسلام دینا۔ نہ حض، دپان اگر کٲنٛسہِ خاتوٗنہِ نیٚچوٗ یا کوٗر چھنہٕ زامٕژ، خاندار گُزریاوُس، دپان یہِ گٔے وۄنۍ أزٕل، یہِ مۄکلیایہِ۔ ومن یبتغ غیر الاسلام دینا فلن یقبل منہ۔ بوٚڑ بوے ونان لۄکٹِس بٲیِس، ہتا مےٚ ووٚتھ دالہٕ، وُمرِ ووٗدُس کَموَن، ژٕ پالمکھ، ژٕ پھاپھلومکھ، امہِ پتہٕ دِمے نہٕ بہٕ پننہِ پراپرٹی منٛز حصہٕ۔ یہِ گوٚو زِٹھِ باگہِ مےٚ الگ کُن۔ ومن یبتغ غیر الاسلام دینا فلن یقبل منہ۔ وۄنۍ یُس اکھا ژھانٛڈِ اسلام ورٲے بیٛاکھ دیٖنا، اسلام ورٲے ژھانٛڈِ بیٛاکھ وتھا، اسلام ورٲے ژھانٛڈِ بیٛاکھ وتھا، وراثت ٲسۍتن یا گرٕ واجنہِ نِش گژھنٕکۍ معاملات ٲسۍتن یا گرٕ واجنہِ سۭتۍ گُزارنٕکۍ تعلقات ٲسۍتن یا باین تہٕ بیٚنٮ۪ن پانہٕ ؤنۍ رشتٕکۍ معاملات ٲسۍتن، وۄنۍ یُس اکھا ژھانٛڈِ اسلام ورٲے بیٛاکھ دیٖنا، ادٕ سُہ دیٖن آسہِ، ادٕ سُہ دیٖن یِیَس نہٕ ہرگز قبوٗل تہٕ منظوٗر کرنہٕ در دربارِ حضرت اللہ۔ سۄ زندگی ضایع، سۄ قٲبلیت ضایع، سُہ فہم ضایع، سۄ محنت ضایع، تِم پونٛسہٕ ضایع، سُہ مِشن ضایع، سُہ منہج ضایع، سُہ وقت ضایع، سۄ جوٲنی گٔیہِ ضایع، یۄس ییٚمہِ دیٖنہٕ علاوٕ باقٕے چیٖزن منٛز تلاش کرِ پننہِ ذٲتی مفاد خٲطرٕ، یُتُے یوت نہٕ، وہو فی الآخرۃ من الخاسرین۔ بیٚیہِ آسہِ سُہ ٲخرتس اندر تاوَن زدٕ وندرٕ، یِم نہٕ نجات ہٮ۪کن لٔبِتھ۔ کیف یہدی اللہ قوما۔ چھُنا تاوَن زد؟ چھُنا سُہ بڑٮ۪ن تاوَن زدو منٛز، ییٚمۍ دُنیاہس منٛز نوٚو دیٖنا لوگ ژھانٛڈُن، نوٚو کانٛہہ وتھا لٲج ژھانٛڈٕنۍ، نوٚو کانٛہہ مِشنا لوگ ژھانٛڈُن؟ نہ حض، ییٚتٮ۪ن چھُ ؤلیَس ورٲے نکاح حرام۔ میٲنِس فقہس منٛز چھس گُنجٲیش۔ ییٚتٮ۪ن چھُ سفیدس کرٛہُن کرُن حرام، مگر میٲنِس فقہس منٛز چھس گُنجٲیش۔ وہو فی الآخرۃ من الخاسرین۔ آسہِ نا خسار تُلن والیو منٛز؟ یہِ حالت چھِ تِژھٕے، یہِ عرشہِ وول امہِ پتہٕ بیان پانے فرماوان، کیف یہدی اللہ قوما۔ اللہ تعالیٰ کِتھ پٲٹھۍ ہاوِ وتھ تِمن لوٗکن یِمو کفر تہٕ انکار کوٚر اکہِ پھِرِ ایمان اننہٕ پتہٕ؟ کِتھ پٲٹھۍ ہاوِ وتھ پروردگار تِمن لوٗکن یِمو کفر تہٕ انکار کوٚر ایمان اننہٕ پتہٕ؟ ایمان اننہٕ پتہٕ کوٚرُکھ انکار، ایمان اننہٕ پتہٕ کوٚرُکھ کفر، ایمان اننہٕ پتہٕ سپدیاے منکر۔ رب فرماوان، کفروا بعد ایمانہم وشہدوا ان الرسول حق وجاءہم البینات۔ بیٚیہِ یِمو اَکہِ پھِرِ گوٲہی دِژ، یہِ پیغمبر چھُ پٔزیور، پٔزیور چھُ محمد رسول اللہ۔ پوٚرُکھ وبالقرآن اماما وبالکعبۃ قبلۃ، یا پوٚرُکھ رضیت باللہ ربا وبالاسلام دینا وبمحمد نبیا ورسولا۔ مگر ییٚلہِ وٲرۍ وٲژ، بہٕ حض پرٛژھے گۄڈٕ مولوی صٲبس، بہٕ پرٛژھے گۄڈٕ مفتی صٲبس، بہٕ پرٛژھے گۄڈٕ مسلکس، بہٕ پرٛژھے گۄڈٕ اکثریتس، بہٕ پرٛژھے گۄڈٕ محلہٕ پریزیڈنٹس۔ ربِ کائنات فرماوان، وشہدوا ان الرسول حق وجاءہم بالبینات۔ بیٚیہِ یِمو اَکہِ پھِرِ گوٲہی دِژ، یہِ پیغمبر چھُ پٔزیور، بیٚیہِ واژٕ تِمن نِش ننہِ دلیٖل۔ واللہ لا یہدی القوم الظالمین۔ بوٚڑ ظٲلِم چھُ سُہ۔ ییٚتٮ۪ن چھُ ربِ کائنات بیان کران، بوٚڑ ظٲلِم چھُ سُہ۔ اما کیُتھ دی ظٲلمس اللہ تعالیٰ، کیُتھ ہایہِ اللہ تعالیٰ ظٲلمس وتھ، کِتھ پٲٹھۍ ہایہِ ظٲلمس وتھ، یِمو ایمان چہِ جایہِ کفر تھوو۔ ییٚتٮ۪ن ووٚن ظٲلِم رب العالمیٖنن، ییٚمِس صحیح دٔلیٖل وٲژ، اَمہِ پتہٕ دوٚپُن، نہ حظ، بہٕ حظ کرے گۄڈٕ مشورٕ صُبحس۔ ییٚمِس دٔلیٖل وٲژ، ہتا یِم حظ چھِ صحابہٕ، مگر پاگل چھُ توتہِ ونان یِم گٔے مٔتۍ۔ ہاں، پاگل چھُ، مینٹل پیشنٹ چھُ توتہِ ونان یِم گٔے مٔتۍ۔ تہٕ دٔلیٖلے وٲژٕے، رضی اللہ عنہم ورضوا عنہ۔ یِمن گوٚو رٲضی پروردگار، یِم گٔے رٲضی پروردگارس۔ امہِ پتہٕ تہِ چھُکھا یِم چیٖز ونان؟ نہ حظ، مےٚ گٔے نا وُمبر یتھ سۭتۍ پکان، مےٚ گٔے نا وُمبر یتھ مسلکس پرستش کران۔ رب چھُے دپان، ہتو ظٲلما، وَن کِتھ پٲٹھۍ ہاوَے وَتھ؟ کیازِ ژےٚ تھووُتھ ایٖمانٕچہِ جایہِ کُفر؟ عرض اوسُس کران، الیوم، نتہٕ گژھِ میون ذہن وۄنۍ اوٚکنُے۔ الیوم اکملت لکم دینکم، بہٕ اوسُس عرض کران، بنی نوع انسانس یُس، ییٚمِس بنی نوع انسان سٕنٛدِ خٲطرٕ یُس ہدایتُک پیکر تہٕ پیغام نٲزِل اوس کرُن، اللہ تعالیٰ سُہ کوٚر نٲزِل رب العالمینن۔ اب کوئی نئی وتھ نہیں ہے، کانٛہہ نٔو وتھا چھنہٕ وۄنۍ۔ کیازِ انک لا تہدی من احببت ولکن اللہ یہدی من یشاء۔ سُہ کوٚرُن کُنہِ ساتہٕ روٗم پٮ۪ٹھٕ یِنہٕ وٲلِس غریٖبس، سُہ کوٚرُن کُنہِ ساتہٕ حبشہِ پٮ۪ٹھٕ یِنہٕ وٲلِس بظٲہِر دولت طور کمزورس، مگر رئیس مکہ روٗد أمِس نِش محروم۔ مکہس منٛز روٗدۍ بٔڑۍ رئیس اَمہِ بڑِ نعمت نِش محروم۔ بنی نوع انسانس خٲطرٕ یۄس نعمت تہٕ ہدایت اللہ تعالیٰ ہس سوزٕنۍ ٲس، دِنۍ ٲس، یُس نظامِ اطاعت، یُس نظامِ عبادت، نظامِ عبادت، نظامِ عبادت۔ دل چھُ مےٚ دپان 100 مرتبہ میں یہ لفظ بولوں، نظامِ عبادت۔ نماز پڑھنی ہے نظامِ عبادت، حج چھُے کرُن نظامِ عبادت۔ ژےٚ چھُے نہٕ وۄنۍ نظام بُتھِس پٮ۪ٹھ، کیٛاہ چھُکھ لُکن دھوکہٕ دِوان؟ آپ کو ابھی اپنے چہرے پہ نظامت کا اثر نہیں دکھتا ہے۔ ژٕ چھُکھ وُنہِ واضح تِمن ارشاد مبارکن اعلٲنی طور انکار تہِ کران، کرناوان تہِ۔ کون سا نظام، کیسا نظام، کس کا نظام، کہاں تک نظام، کب کا نظام؟ یُس نظام عبادت و نظام اطاعت نازل اوس کرُن پروردگارس، سُہ کوٚر مکمل رب العالمینن۔ الیوم اکملت ؤنِتھ، یہِ دیٖن چھُ وُنہِ پننہِ شکلہِ اندر، انشاءاللہ باقی قیامتس تام۔ یِمو تہِ اتھ برونٛہہ کنہِ کلہٕ تُل، اللہ تعالیٰ ہن ژھٕنۍ نکھ گردنٕے ژٔٹِتھ۔ یِمو تہِ اتھ عظیٖم منہجس ختم کرنہٕ خٲطرٕ پنٕنۍ ذات دوٚپ انا، ییٚمۍ تہِ ووٚن از تانۍ انا، اڑیو ووٚن انا ربکم الاعلی، اڑیو ووٚن قال انا احیی و امیت، اڑیو دوٚپ یُس یژھون سُے تھاوون زندٕ، یُس أسۍ یژھو سُے مارون۔ یِمو دوٚپ عزت چھُ اسہِ اتھِ، یس تھاوو تہٕ تس۔ تٔمۍ کوٚر نظامِ اطاعتس انکار، کیازِ یہِ چھُ نظامِ قدرت، وتعز من تشاء وتذل من تشاء بیدک الخیر انک علی کل شیء قدیر۔ پروردگارا موحدن دِ عزت ہر جایہِ، ہر ساتہٕ، دُنیا کِس کوٗنس کوٗنس منٛز ییٚتٮ۪ن موحد عرش والیا، تتٮ۪ن دِ تِمن عزت۔ قومہِ وۄنۍ روزِ یِہوٚے، یِہوٚے چھُ اقوامِ عالمس خٲطرٕ مینارِ ہدایت، قرآن و سنت، بیٚیہِ گٔے اسوۂ صحابہ، قرآن و سنت، بیٚیہِ گٔے حضرات صحابہ، قرآن و سنت، بیٚیہِ گٔے حضرات صحابہ۔ امہِ پتہٕ یِنہٕ وٲلۍ میانہِ کلُک دستار تہٕ چشمن ہُنٛد سۄرمہٕ، مگر مذہب دار چھُ مےٚ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کتہِ چھُس بہٕ ونان؟ میری کون سی حیثیت ہے؟ مِنت چھم رۄب سٕنٛز ستن پیٖرن، ییٚتٮ۪ن کوٚرنس تۄہہِ ثواب گارن مومنن برونٛٹھ کنہِ مےٚ ہیوٗ نابکارا کھڑا۔ یہ میں نہیں کہہ رہا ہوں، بلکہ یہِ چھُ سورہ آل عمران سٕے منٛز برونٛٹھ پہن پانے تھٮ۪کان رب العالمین، ان الدین عند اللہ الاسلام۔ بے شک پوٚز دیٖن تہٕ مقبوٗل دیٖن چھُ اللہ تعالیٰ ہس نِش صرف دیٖنِ اسلام۔ امہِ دیٖنِ اسلامٕچ یہِ تکمیٖل، مُکمل گژھُن، امِچ یہِ شان چھِ اسہِ دۄن چیٖزن کُن، دۄن حقیٖقتن کُن سانٮ۪ن ذہنن گامزن کران۔ یہِ آیتِ مبارکہ چھُ اسہِ دۄن چیٖزن کُن، دۄن حقیٖقتن کُن، دۄن عظمت والٮ۪ن چیٖزن کُن اشارٕ کران۔ نمبر 1 گوٚو یہِ زِ زندگی ہٕنٛدٮ۪ن تمام گوشن منٛز چھُ یہِ دیٖن محیط۔ فکرِ نہ حض توٚر۔ من المہد الی اللحد، مہد سے لے کر لحد تک، ماجہِ ہٕنٛدِ زٮ۪نہٕ پٮ۪ٹھٕ قبرِ ہٕنٛدِس بٔٹھِس تام، بلکہِ قبرِ پتہٕ تہِ کیٛاہ سپدِ، امِچ رہبری تہِ چھُ اسہِ یہِ دیٖن کران۔ قبرِ منٛز کم معاملات یِن پیش۔ وۄتھن دجال، دُنیاہس اندر وۄتھن دجال۔ یِم دجال میتس برونٛٹھ کنہِ گژھن کھڑا۔ پتہٕ تھاون مردس ؤنِتھ، اے مردے، ہم آپ کو یہاں سے ہی سارے سوالات بتا کر ہی رکھیں گے۔ جو ہم آپ کو لیسن دے رہے ہیں، آنے والے فرشتے کو یہی جواب دینا۔ یہِ گٔے دجالن ہٕنٛز علامت، یِم گٔے دجال۔ یِم دجال یِن قیامتس تام، مگر ناکام و نامراد کرکھ پروردگار۔ من المہد الی اللحد تک یہِ رہنمٲیی چھےٚ ضروٗرت، انفرادی زندگی تہِ، اجتماعی زندگی اندر تہِ۔ آسمٲنی ہدایت یُس مطلوب اوس پروردگارس، سُہ کوٚر مکمل ربن یہِ دٔپِتھ، الیوم اکملت لکم دینکم واتممت علیکم نعمتی۔ امیُک اہتمام آو دیٖنس منٛز کرنہٕ یِمن سارنٕے چیٖزن ہُنٛد۔ لہذا ییٚمہِ شانہٕ سان یہِ دیٖن نٲزِل کوٚر ربِ کائناتن، ییٚمہِ شان شوکت سان اللہ تعالیٰ ہن یہِ دیٖن نٲزِل کوٚر، پیرو کرن وٲلۍ، پیروی کرن وٲلۍ تہِ گژھن آسٕنۍ امی شانٕکۍ، امی اندازٕکۍ۔ ییٚلہِ امہِ دیٖنٕچ اطاعت کرٕنۍ آسہِ، تیٚلہِ گژھِ نہٕ آسُن شِکمس منٛز حرام، تیٚلہِ گژھِ نہٕ کھیوٚن آسُن تولمُت، تیٚلہِ گژھن نہٕ آسنہِ خریٖدار لوٚگ ہوکُن، ژٕ بَرِہَس یورٕ خراب کیلہٕ ژور، پٮ۪ٹھ تھایہَس زیچھِ تہٕ صاف کیلہٕ ژور، تیٚلہِ شوٗبہِ نہٕ یہِ کینٛہہ۔ کیٛازِ مدیٖنہٕ کہِ بازرٕ منٛز کوٚر مارکیٹ چیک نبی رحمتو صلی اللہ علیہ وسلم۔ عرشہِ والہِ آسہِ سارنٕے کرتہٕ بار بار نصیٖب مدیٖنہ طیبہٕچ زیارت، حج بیت اللہ، عمرہ کِس صوٗرتس اندر کرتہٕ اسہِ یہِ مبارک سفر بار بار نصیٖب۔ مارکیٹس اوس کالہٕ پیومُت روٗد، عظمت والیو، قرآن تہِ عظمت وول، نبی تہِ عظمت وول، مگر اُمتی تہٕ اطاعت کرن وول تہِ گژھِ آسُن امی اندازٕ شانہٕ وول، پاک تہٕ پوِتر۔ بازرس اندر چیک کران کران گُزریاے أکِس ٲٹہِ وٲلِس، اتھٕ ترووُس ٲٹِس منٛز، اورٕ کھولُکھ تلہٕ اوٚدُر، فرموہس، ما ھذا یا صاحب الطعام؟ وَن سا اوٹ کٕنن والیا، پٮ۪ٹھَے ہوٚکھ اوس، تلہٕ کیٛازِ درٛاو اوٚدُر؟ ما ھذا یا صاحب الطعام؟ دُکاندار درٛاو جلد جلد نٮ۪بر۔ دوٚپُن، یہِ حض اوس روتلہِ پیوٚمُت روٗد۔ اَمیُک مطلب گوٚو، تیٚلہِ چھَس ٲڑۍ بوہرِ ٲسمٕژ نٮ۪برَے۔ اگر ییٚتہِ کٲنٛسہِ معموٗلی بِچٲرِس شٹل روزِ، کھرٛپ کھنٛڈ روزٮ۪س یَلہٕ، سُہ بَسہِ صاف کٔرِتھ، ختم۔ قیامتس تام وۄتھِ نہٕ بِچارٕ کینٛہہ۔ مگر یہِ کرن وول تہِ آسہِ دیٖن مانن وول، یہِ کرن وول تہِ چھُ کلمہٕ گو، یہِ دُکاندار تہِ چھُ کلمہٕ پرن وول۔ فرموہس، وَن سا یارا، کیٛاہ دٔلیٖل؟ دوٚپُن، ہتہٕ حض روتلہِ پیوٚو روٗد۔ ییٚلہِ بہٕ صُبحٲے آس، اوٹ اوس اوٚدُر، مےٚ دوٚپ، وٕچھن والٮ۪ن گژھِ دِقت، دھوکہٕ موٗجوٗب نہ حض تھووُم نہٕ۔ مےٚ کھول تلہٕ تھاوُکھ، اوٚدُر گوٚو تل، ہوٚکھۍ سیر جورا تھٲومٕژ پٮ۪ٹھٕ۔ مےٚ دوٚپ، خریٖدار یی، گراہک یی، سُہ کرِ ییٚمہِ آیہِ اتھ چَک، أدرِس گژھٮ۪س مُشکِل وٕچھُن۔ فرموس، من غشنا فلیس منا۔ دُکاندار، دُکان چلاون والے، دھوکہٕ دِنہٕ وول چھُے نہٕ نبی سُنٛد اُمتی۔ نہ، نہ، نبی کو ماننے والا دھوکے باز نہیں ہو سکتا، نبی کو ماننے والا فریبی نہیں ہو سکتا، نبی کو ماننے والا دغا باز نہیں ہو سکتا۔ حقیقی طور دین کو مکمل ماننے والا حاسد و بغض کرنے والا نہیں ہوگا۔ مسلمان، عرش والے میٲنۍ زندگی بدلاو، پتہٕ بدلہِ یِہٕنٛز پانے انشاءاللہ۔ انفرادی زندگی پٮ۪ٹھ تہِ امہِ آسمان کہِ رُشد و ہدایت کہِ پیغامُک یہِ مطلوب اوس پروردگارس، امیُک اہتمام آو دینس اندر کرنہٕ۔ لہذا ییٚمہِ شانہٕ سان یہِ دین نٲزِل کرنہٕ آو، امی شانہٕ سان گژھن آسٕنۍ امِکۍ پیروی کرن وٲلۍ۔ یِم گژھن نہٕ کُنہِ تفریق و تقسیمٕکۍ شکار آسٕنۍ۔ تفریق و تقسیم بغٲر گژھن یِم آسٕنۍ مخلصانہ پیروی کرن وٲلۍ، پننہِ انفرادی زندگی اندر تہِ، اجتماعی زندگی اندر تہِ۔ یِم دُشوے چیٖز چھُ روشن کران۔ یُس چیٖز یِم زٕ چیٖز روشن کرِ، سُہ چھُ مُضمر یتھ اندر، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ أتھۍ منٛز چھُ مُضمر اکھ حقیٖقت۔ دوٚیِم حقیٖقت گٔے یہِ زِ ییٚلہِ دیٖن چھُ مُکمل، ییٚلہِ دیٖن چھُ مُکمل، تیٚلہِ چھُ سلسلہ رسالت تہِ مُکمل۔ ییٚتہِ دیٖن چھُ مُکمل، تتہِ چھِ رسالت تہِ مُکمل۔ ییٚتہِ قرآنِ مجیٖد چھُ مُکمل ضابطۂ حیات، تتہِ چھِ تیٚلہِ خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وسلم۔ قیامتس تام یُس ونہِ کائنات چھےٚ نبیَس پراران، تس پزِ توبہٕ کرُن۔ وۄنۍ چھنہٕ، وۄنۍ یُس انتظارس روزِ نا، نبی آئے گا یا کوئی نبی آئے گا، اب کوئی نبی نہیں آئے گا۔ یہِ چھُ ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین۔ تا قیامِ قیامت امہِ رسالت کہِ تحفظُک سامان تہِ اتھ دینس اندر، امہِ تحفظُک سامان تہِ اتھ اندر۔ کانٛہہ نوٚو نبی یی نہٕ، نہ چھےٚ ضروٗرت، نہ چھےٚ کُنہِ چیٖزٕچ کمی روٗزمٕژ۔ وۄنۍ کیٛاہ پرٛارو أسۍ نَیہِ سرٕ؟ وۄنۍ یی کانٛہہ بیٛاکھ نبیا صلی اللہ علیہ وسلم۔ اب کوئی نبی نہیں آئے گا۔ سلسلہ رسالتٕچ آخری کڑی قرار دِژمٕژ قرآنن تہِ، پانہٕ تہِ حضرت نبی رحمتو صلی اللہ علیہ وسلم آو اشارٕ کوٚرُکھ پانس کُن، فرمووُکھ سیدنا ابو ہریرہ صٲب چھُ راوی رضی اللہ تعالیٰ عنہ، عرش والے درجات کرُس بلند، درجات کر ابو ہریرہ صٲبس بلند۔ ابو ہریرہ صٲب فرماوان، ان رسول اللہ قال ان مثلی ومثل الانبیاء من قبلی کمثل رجل بنى بیتا فاحسنه واجمله الا موضع لبنة من زاوية فجعل الناس يطوفون به يعجبون له ويقولون هلا وضعت هذه اللبنة۔ ترجمہ آسہِ تۄہہِ بخوٗبی آمُت، مےٚ چھُ حٮ۪س بہٕ کتٮ۪ن چھُس کڑان۔ ترجمہ آسہِ تۄہہِ سمجھمُت۔ فرموو نبی اکرم صلی اللہ علیہ وسلم، میٲنۍ مثال، میٲنۍ مثال چھِ ابو ہریرہ بیان فرماوان، گُذشتہ انبیان مقابلہٕ تٔمِس رجلہٕ سٕنٛز، تٔمِس رجلہٕ سٕنٛز، تٔمِس بشرٕ سٕنٛز، رجلٌ گوٚو آدمی، مگر افضل البشر، خیر البشر، سید البشر، محمد رسول اللہ۔ مگر بشر، خیر البشر، افضل البشر، سید البشر، محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، تٔمِس نفرس بنى بيتا فأحسنه وأجمله إلا موضعا۔ تٔمِس نفرس ییٚمۍ محل خانہ بنوو، أحسنه، شوٗبوُن محل خانہ، أجمله، خوٗبصوٗرت محل خانہ، إلا موضع لبنة من زاوية۔ فرمووُکھ، أکِس کوٗنس منٛز تھاونس سیرِ ہنا اکھ لاگنے۔ امہِ پتہٕ کٔرٕن لُکن دعوت، تِم آیہِ اتھ مکانس نزدیٖک، تعریٖف لٲگِکھ کرٕنۍ۔ امہِ پتہٕ کوٚرُکھ اتھ چکرا أنٛدۍ أنٛدۍ اتھ محل خانس، اتھ قصرس کوٚرُکھ أنٛدۍ أنٛدۍ چکرا۔ امہِ کہِ خوٗبصوٗرتی، امہِ کہِ مُکمل آسنُک کوٚرُکھ اعتراف، مگر دوٚپُکھ پانسٕے سۭتۍ، ويعجبون له۔ اتھ کوٗنس پٮ۪ٹھ وٲتِتھ گوٚوکھ تعجب، ہے اما کُنہِ چیٖزٕچ کٔمی چھنہٕ یتھ محل خانس، مگر یتھ کوٗنس پٮ۪ٹھ چھس اکھ سیرِ ہنا لاگنے۔ سیٖر کیازِ چھِ اتھ لاگنے؟ اتھ نہ چھنہٕ کُنہِ چیٖزٕچ ضروٗرتھٕے، یہِ چھُ مُکمل مکانہ۔ ويقولون هلا وضعت هذه اللبنة، هذه اللبنة؟ قال فأنا اللبنة۔ فرمووُکھ، امہِ سیرِ ہٕنٛز چھِ میٲنۍ مثال۔ یعنی یہِ اکھ سیٖر گٔے میانہِ یِنہٕ سۭتۍ مُکمل۔ وأنا خاتم النبيين۔ ییٚلہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ سیٖر گٔے سانہِ یِنہٕ سۭتۍ مُکمل۔ لا نبي بعدي، اب ہمارے بعد کوئی نبی نہیں آئے گا۔ مرزا قادیانی گوٚو گمراہ۔ مرزا قادیانی گوٚو گمراہ۔ مرزایو، واپس آ جاؤ، توبہ کر لو، گمراہی کی طرف جا رہے ہو، مت کرو اپنا آخرت اور دنیا برباد۔ خاتم النبیین، ظلی ہو یا جلی، بیداری میں ہو یا خوابس اندر، ہر اعتبار چھِ خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر سۭتی فرمووُکھ، واریاہ کذاب و دجال یِن، یِم اعلانِ نبوت یا دعویٰ نبوت کرن، یُس تِمن انکار کرِ، تٔمۍ سٕے بچہِ تمہِ ساتہٕ ایمان۔ وقتٕے مۄکلیو، یہِ مےٚ ونُن اوس، تہِ روٗد مےٚ وننَے۔ اکٕے مثال کرٕ عرض، خاتم النبیین مانن والیو، علماء کرام چھِ بیان کران، علماء کرام لیکھان، اگر کُنہِ جایہِ لُکن ہُنٛد جمگٹھا آسہِ، یورٕ آسن زٕ مومن پکان، امہِ پتہٕ کرن أکِس نفرس آلو، اسہِ ون تس ہوتٮ۪ن کیٛاہ دلیل؟ ونن وول، یِنہٕ وول دپٮ۪کھ، اتٮ۪ن چھُ شخص اکھ، یہِ دپان، بہٕ چھُس نبی۔ یعنی محمد رسول اللہن پتہ، صلی اللہ علیہ وسلمن پتہ۔ مےٚ تگِوٕ نہٕ سمجھاوُن، تُہۍ چھِو فہیٖم، سمجھزیو۔ یہِ دپٮ۪کھ، اتٮ۪ن چھُ نفرا اکھ منٛز باغ کھڑا، أمۍ چھُ نبوتُک دعویٰ کوٚرمُت۔ علماء لیکھان، اگر یِم مومن زٕ نیرن، دپان، ولہٕ أسۍ تہِ وٕچھو کیٛاہ ونان۔ یِمو ما مون یہِ نبی، یِمو دوٚپ، ولہٕ أسۍ تہِ وٕچھو کیٛاہ چھُ ونان۔ علماء کرام لیکھان، یِم دُشوے گٔے امے سۭتۍ بے ایمان، گٔے مرتد دُشوے، یِمن مۄکلیو ایمانٕے۔ کیازِ خاتم النبیین چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ایرانُک نادان ٲسۍتن یا قادیانُک نادان، یمامُک نادان ٲسۍتن یا یمامٕچ نادانیہ، یہِ ٲسۍتن یمامٕچ نادان۔ ہم نے ہر وقت ان نقلی نبیوں کو انکار کیا ہے۔ بیان کوٚرُکھ۔ دوٚیِم حقیٖقت علماء کرن بیان، ییٚتہِ قرآن تہٕ دیٖن چھُ مُکمل، رسالت تہِ چھِ مُکمل، سلسلہ رسالت گئی ختم۔ اب کسی نبی کے ظہور ہونے کا انتظار جو کرے گا، سُہ آسہِ مرتد، سُہ آسہِ بدبخت، سُہ آسہِ پنُن آخرت کران برباد۔ یِمے زٕ چیٖز چھِ ہدایتہٕ خٲطرٕ، قرآن و سنت، اسوۂ صحابہ، قرآن و سنت مطابق فہم سلف صالحین۔ ییٚمۍ صحابن انکار کوٚر، اگر مفسر قرآن تہِ آسہِ، اس کا خیر امت میں تسلیم نہیں کیا جائے گا۔ عقیدت سۭتۍ چھِ یِمن دۄشوٕنی چیٖزن واٹھ۔ اوے چھُ علماءن ہُنٛد اکھ اصوٗل اکھ، اُمتُک اکھ اصوٗل اکھ، کائناتُک چھُ اصوٗل۔ ییٚمِس عقیدس منٛز بگاڑ آو، صحابن ہٕنٛز گُستٲخی چھِ عقیدُک بگاڑ، صحابن ہُنٛد قدر و منزلت کم کرُن چھُ عقیدُک بگاڑ۔ اگر کانٛہہ مفسر قرآن تہِ آسہِ، اگر کانٛہہ محدث تہِ آسہِ، مگر عقیدس منٛز آسٮ۪س کمزوری، عقیدس منٛز آسٮ۪س بگاڑ، علماء لیکھان أمۍ سُنٛد تفسیر چھُ کینسل کران، امت اس کے تفسیر کو نہیں مانتی ہے، اس کی خدمت کو نہیں مانتی ہے، اس کے فہم کو نہیں مانتی ہے۔ اس نے صحابہ کو طعن و تشنیع کر کے صحابہ کے درجہ کو گھٹایا ہے۔ یہی منہج سلف ہے اور یہ منہج سلف کا ایک اصول ہے۔ اگرچہ سُہ خبر کوتاہ بوٚڑ عالم تہِ آسہِ، سنتُک دستار دِتھ تہِ آسہِ، ریش تسبیح تہٕ جُبہٕ دستارِ صحیح تہِ آسہِ، اس کا عقیدہ صحیح نہیں ہے۔ قرآن و سنت کے بعد صحابہ کے بارے میں۔ اگر تِمو منٛز کانٛہہ زِندٕ چھُ، میون چھُس مشورٕ، کلمہٕ پر، ورنہٕ ہیی قبرِ نار۔ یورٕ گٔژھتھی کری بدصورت پروردگار۔ کیازِ یہ وعدہ ہے، ییٚمۍ صحابن از تام بُرٕ بلا ووٚن، اس کا حشر برا ہونے والا ہے۔ ییٚمۍ صحابن طعن و تشنیع کوٚر، ییٚمۍ صحابن ہُنٛد درجہٕ گھٹوو، اس کے ساتھ کچھ برا ہونے والا ہے۔ رب العالمین ہیٚیس واریاہ سختی، سخت یہِ حظ یہِ حساب۔ یِمن یِم زٕ چیٖز سمجھ آے۔ کیازِ اتہِ چھُ آسان جمعہس منٛز وقت مختصرٕے۔ یِمن یِم زٕ چیٖز سمجھ آے، وہ جاہل تھے، تِم ٲسۍ جٲہِل، علم و حکمتٕکۍ چراغ بنیاے، تِم ٲسۍ گمراہ، رشد و ہدایتٕکۍ مینار بنیاے، تِم ٲسۍ ژوٗر، تِم بنیاے باقین ہٕنٛدِ مالٕکۍ نگران۔ 3000 کُلۍ راتس ژٹن والیو، 3000 کُلۍ راتس پھُٹراون والیو، خوفِ خدا تہِ گوٚوُے نا۔ یِمن مسلمانن قرآن و سنت سمجھ آو، یِمن مسلمانن یِم آیتِ بینات سمجھ آے، تِم ٲسۍ بٔڑۍ بٔڑۍ ڈاکوٗ تہٕ ژوٗر، تِم بنیاے باقین ہٕنٛدِ مالٕکۍ نگران، تِم ٲسۍ ڈاکوٗ، تِم بنیاے باقین ہٕنٛدِ مالٕکۍ محافظ۔ تِم بنیاے محافظ۔ أسۍ چھِ روتلہِ کُلۍ ژٹان، باغ ژٹان۔ ہے نہ حظ، ہُپٲرۍ پوٗچھتَس نہٕ، یپٲرۍ ہٮ۪مس بدلہٕ۔ انا للہ۔ تہٕ ژٹن وول تہِ چھُ انسانٕے۔ عرش وول اوسُے نا تمہِ ساتہٕ وٕچھان۔ رۄبا، میانٮ۪ن گۄنہن کر معاف۔ کیازِ میانٮ۪ن تہٕ تُہنٛدٮ۪ن گۄنہن چھُ وٕچھان رب العالمین ہر ساتہٕ۔ اما 3000 کُلۍ ژٹن والیو، قتل کرنس وٕچھتھا کینٛہہ، عیال وُڈاونس وٕچھتھا کینٛہہ؟ امہِ ساتہٕ اوسُے نا وٕچھان پروردگار، یاد کیازِ پیوٕے نہٕ؟ تِم مسلمان یِم قبل الاسلام ڈاکوٗ ٲسۍ، مگر پتہٕ ٲسۍ باقین ہٕنٛدِ دولتٕچ حفاظت کران۔ یِم لُٹیر ٲسۍ، یِمے بنیاے وطن ہٕنٛدۍ پہرے دار۔ یِم زانی ٲسۍ، تِم بنیاے عزتٕکۍ رکھوالے۔ یِم بدمعاش ٲسۍ، قرآن و سنتن کٔرۍ تِم شریف تہٕ عزت دار عہدن پٮ۪ٹھ کھڑا۔ یِم زِندَے ٲسۍ کٹن تُلان ژپہِ سۭتۍ چمبرٕ ہٮ۪تھ ماز تھوٚد، تِمے بنیاے پتہٕ أکِس میٚنٛدِ لدس پننہِ ٲسہٕ سۭتۍ پھِرِنۍ رتھ ژٲپِتھ ترٛاون وٲلۍ۔ ہم نے اسلام کو کیا سمجھ رکھا ہے؟ ہم نے اسلام کو کس حد تک سمجھا ہے؟ ہم نے منہج سلف کو سمجھا کیا ہے؟ ہم نے ابو حنیفہ رحمۃ اللہ علیہ کا وہ جو بے مثال خدمت ہے قرآن و سنت کی، کیا سمجھ کے ہم نے باج اور رباب ایجاد کیا ہے؟ کیا سمجھ اَسہِ؟ کیا سمجھ مےٚ؟ کیا سمجھ پرن وٲلۍ؟ یِمن یِم چیٖز سمجھ آے، تِم ٲسۍ مطلق دشمن۔ واریاہ ہتہٕ واد ؤریو پٮ۪ٹھ ٲس لڑٲے چلان، تِم بنیاے دوست تہٕ ہمدرد۔ نہ حظ، یہِ کھٔسِن میٲنِس بٕتھِس پٮ۪ٹھ، امہِ پتہٕ کٔرِن پنٕنۍ نالانہٕ ہٮ۪تھ مےٚ بٕتھِس لتہٕ موٚنٛڈ۔ ادٕ حظ بیہم، أمۍ کوٚر مےٚ معاف یا رسول اللہ۔ یہِ ٲسۍ یہِ قرآن و حدیث مانن وٲلۍ۔ ژٕ دوٚپُس چھُنہٕ وُنہِ بدلن۔ أسۍ چھِنہٕ ہٮ۪کان پننِس سودا نِنہٕ وٲلِس پونٛسہٕ چھِس ہٮ۪وان آرجنلس، مگر دِوان چھِس ڈُپلِکیٹ۔ پونٛسہٕ چھِس ہٮ۪وان کِلوس، مگر دِوان چھِس 100 گرامہِ کمٕے کِلو۔ ہم بھی اور وہ بھی، موازنہ کرو۔ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ فَقَدِ اهْتَدَوْا وَإِنْ تَوَلَّوْا فَإِنَّمَا هُمْ فِي شِقَاقٍ۔ یِم بے وفا ٲسۍ، تِم بنیٛاے وفادار۔ یِم مشرک ٲسۍ، تِم بنیٛاے توحید پرست۔ یِم بُتن ہٕنٛدۍ پُجٲری ٲسۍ، تِم بنیٛاے اللہ تعالیٰ سٕنٛدۍ پرستار۔ کُنہِ ساتہٕ ٲسۍ لۄکٕٹۍ ٲسِتھ ٹِنڈٮ۪ن پٮ۪ٹھ روزان، یوٗتاہ اوس تِمن توحید سمجھ آمُت۔ تلہٕ حض سلیکشن کٔرۍتو یا رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ تہِ نہٕ ٹایم تہٕ مےٚ تہِ نہٕ اجازت دِوان۔ یِم فاسق و فاجر ٲسۍ، تِم بنیٛاے نیک فرمان بردار۔ یِم کورٮ۪ن زِندَے دفن کرن وٲلۍ ٲسۍ، کوٗر مارن والہِ، قتل کرن والہِ، کٲنٛسہِ ہُنٛد کرٛیٚہنہٕ ماز ژٹن والہِ، یِمن یہِ قرآن و حدیث سمجھ آو، تِم ٲسۍ کورٮ۪ن دفن کرن وٲلۍ، مگر تِم ٲسۍ پتہٕ کورٮ۪ن استقبال کرنہٕ خٲطرٕ، ڈیکس موٗٹھ دِنہٕ خٲطرٕ تھوٚد وۄتھان۔ پتہٕ ٲسۍ ونان، "اسہِ کرِ حض معاف رب یا رسول اللہ، مےٚ حض چھے ترٛےٚ کورِ، ژور کورِ کرِمژٕ دفن، مگر ییٚلہِ قرآن و سنت سمجھ آو، قرآن و سنتس دلن اندر دِژٕکھ جاے، پتہٕ بنٲوٕکھ یہِ کوٗر گرٕچ، یہِ بنٲوٕکھ گرُک تاج، یہِ ٲس گرٕچ شان ماننہٕ یِوان۔" کالہٕ چھِ پران نکاح، صُبحس چھُ آسان نہ حض، نۄش ما درٛاے وفادار؟ یہِ کتہِ چھِ نۄش؟ یہ بیٹی ہے، یہِ کتہِ چھِ نۄش؟ آپ کی بیٹی بھی تو کسی کی نۄش ہے بھائی، ہو کیا گیا ہمیں؟ یِمن قرآن حدیث سمجھ آو، تِمو تھوو حاتم طائی سٕنٛزِ کورِ، یعنی اگر ڈُپٹہٕ پتھر اوس، پتھر وولہس نہٕ بلکہِ پٮ۪ٹھ تھووہس۔ کٲشرِ مسلمان میانہِ خٲطرٕ کیٛاہ گوٚو؟ اما أسۍ ما چھِ منٛدچھان وۄنۍ یِمن جاین کھڑا گژھنس، ییٚلہِ 13 ؤرِش کوٗر آیہِ بے دردی سان کرنہٕ قتل؟ گوٚو کیٛاہ سانٮ۪کھ؟ بڈگامہِ کہِ مسلمانا، پام دِنہِ چھُسے نہٕ آمُت۔ بڈگامہِ کہِ مسلمانا، بہٕ نا دِمے واللہ پام، کیازِ امت چھِ کجسد واحد۔ بڈگام بارہمولہ نعرہ دینا چھوڑ دو۔ یہ امت کی بیٹی تھی، یہ بارہمولہ کی بیٹی تھی۔ اما ہو کیا گیا؟ کیٛاہ یوٗت بنیاوا یہِ وحشی؟ تِم ٲسۍ نا تَمہِ ساتہٕ وحشی، ییٚلہِ شراب گوٚو حرام، تاپس منٛز آو مدیٖنس منٛز سہلاب۔ ییٚلہِ شراب گوٚو حرام تہٕ گوٚو اعلان۔ عرض کر، یِمن یہِ قرآن حدیث سمجھ آو، تِم ٲسۍ اولادن ہٕنٛدۍ قاتل، مگر تِم بنیاے پننٮ۪ن بچن پٮ۪ٹھ مہربان۔ یِمن یہِ قرآن حدیث سمجھ آو، تِم ٲسۍ محکوم، تِم بنیاے ملت اسلامی کہِ حکمران۔ معاذ نیر سا یپٲرۍ، انس صٲبا نیر سا یپٲرۍ، عبدالرحمان بن عوف صٲبا نیر سا یپٲرۍ۔ وقتا اوس، عبدالرحمان بن عوفس اوس نہٕ ترٛٮ۪ن ترٛٮ۪ن کالن کِہیٖنۍ بنان، مگر اللہ تعالیٰ ہن کٔرٕس قرآن حدیث ماننہٕ پتہٕ، اللہ تعالیٰ ہن کٔرٕس ملت اسلامیچ حکمرٲنی عطا۔ ژٕ دَپان چھُکھ گۄڈَے ژھانٛڈان حکوٗمت، ریش کٲسِتھ، دار کٲسِتھ، تعویٖذ لٲگِتھ، دیٖنس مخالفت کٔرِتھ حکوٗمت ژھانٛڈان۔ اسلامس ییٚلہِ پان دیُت صحابو، ولا تهنوا ولا تحزنوا وانتم الاعلون ان کنتم مؤمنین۔ تِم ٲسۍ ظٲلِم، تِم بنیاے مظلوٗمن مدد کرن وٲلۍ۔